دوستو، سکرینس پٮ۪ٹھ چھِو تُہۍ وٕچھان یِمن دۄن باین ہُنٛد فوٹو۔ یِمن دۄشوٕنی باین ہٕنٛز ڈیتھ چھِ آز گٔمٕژ آن سپاٹ۔ کیٛاہ چھِ یِمن دۄشوٕنی باین سۭتۍ گوٚمُت، سُہ سورُے وَنو تۄہہِ بہٕ اَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈس تام۔ بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ سٲنۍ چینل آسِوٕ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، ویٖڈیو کٔرزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، ییٚمِس بٲیِس چھُ ناو عمر احمد شاہ، ییٚمِس زَن فادرس چھُ ناو فیاض احمد شاہ، یُس زَن بٹاگُنڈ ترال پُلوامیُک روزن وول چھُ اوسمُت۔ أمِس چھُ اچانک گژھان ہارٹ اٹیک، یَتھ منٛز أمۍ سٕنٛز ڈیتھ چھِ گژھان آن سپاٹ۔ یِتھَے کٔنۍ چھِ ییٚمِس بٲے سٕنٛز ڈیتھ تہِ گژھان ڈسٹرکٹ بارہمولہ کِس پٹن علاقس منٛز، ییٚتہِ زَن وننہٕ چھُ یِوان کہِ أکِس بایکہِ چھِ یِوان ٹاس ٹِپرس سۭتۍ، تہٕ اَتھ بایکہِ پٮ۪ٹھ چھِ زٕ لڑکہٕ آسان سوار، اکھ چھُ آسان ذیشان احمد ملا، بیٚیہِ چھُ آسان قمر بن ہاشم۔ وننہٕ چھُ آمُت، یُس زَن یہِ قمر بن ہاشم چھُ، أمۍ سٕنٛز ڈیتھ چھِ گٔمٕژ آن سپاٹ، تہٕ یُس زَن ذیشان احمد ملا چھُ، تٔمۍ سُنٛد علاج چھُ وٕنکیٚس ہاسپٹلس منٛز چلان۔ دوستو، لگاتار چھِ یِتھۍ ایکسیڈنٹن ہٕنٛدِ وجہ سۭتۍ سٲنۍ یِتھۍ معصوم نوجوان یہِ دُنیا ترٲوِتھ نیران۔ ییٚمہِ ویٖڈیو کہِ ذٔریعہٕ چھُس بہٕ تمام کشمیٖر کٮ۪ن لُکن تہٕ کشمیٖر کٮ۪ن پیرنٹن یہِ رِکویسٹ یژھان کہِ کرٕنۍ کہِ پننٮ۪ن لۄکٹٮ۪ن بچن مہ دِیِو بایک چلاونہٕ نہ گٲڑۍ چلاونہٕ۔ بیٚیہِ ییٚمہِ ساتہٕ تہِ تُہۍ پانہٕ ٲسِو گٲڑۍ چلاوان یا بایک ٲسِو چلاوان، تَمہِ ساتہٕ ٲسِو ہمیشہِ نارمل سپیٖڈ منٛز پکان تہٕ پننہِ تہٕ پننہِ فیملی ہُنٛد سیفٹی ہُنٛد خیال ٲسۍزیو تھاوان۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتام۔ کومنٹن منٛز کٔرۍزیو تُہۍ یِمن دۄشوٕنی باین ہٕنٛدِ خٲطرٕ دُعا ضروٗر۔ اللہ تعالیٰ کٔرِنۍ یِمن جنت الفردوس عطا، تہٕ بیٚیہِ یُس زَن بوے زخمی چھُ، تٔمۍ سٕنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا کہِ گژھِ جلدی صحیح سلامت پننہِ فیملی منٛز واتُن۔ دوستو، وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتام سارنٕے خدا حافظ۔